ٲلۍ ٲسۍ دزان زُنہٕ گاشس تھی۔ سارنٕے آنگنن بربُک دُے ژھٮ۪تہٕ پھیٖر۔ مۄکھٕ پرٛنۍ رٲژ منٛز لو ہتیو ؤتھرو أچھن نیہہ تراو دیُت۔ سۄ ٲسا راتھ کِنہٕ نستر نوزُک شاہ رگن پٮ۪ٹھ؟ سۄ ٲسا ژھۄپہٕ کِنہٕ شرُک گوٚمُت شاہن ۂٹۍ چیٖرس سۭتۍ؟ اوٚش اوسا پھیران أچھن کِنہٕ ؤتھۍ ملر صدرس؟ نتہٕ مۄکھ پرٛتھ لوٚگ گِلہِ مژِ نِندرِ منٛز۔ سارے کتھٕ آسہٕ ژھۄپہٕ کٔرِتھ۔ بسکھ بامبریمٕژ ژھۄپہٕ ٲس پننہِ ژھیٚنہِ مژِ پوٗژِ منٛز اَڑٕ دَز ترٛشہِ ہرِ سوٚمراوان۔ پرٕ ژھیٚنۍ جاناوار ٲسۍ بامبرِ بامبرِ آلیو منٛز نیٖرِتھ کرٛۄنۍ تَے چھٔنۍ بٲسۍ ہٮ۪تھ ژلان۔ کینٛہہ پوٚت نظر دی دی اکھ أکِس دزوٕنۍ نال تہٕ دامن ژھیوران۔ کُکلٮ۪ن ٲسۍ ۂٹۍ ہار دزان۔ رنگہٕ ژرٮ۪ن ٲسۍ تِلہٕ نال وُہان۔ وۄڑِ کٔتجن ریہہ دِتھ ٲس۔ ہارٮ۪ن ہٕنٛدِس آنگنس ٲس تھرِ تھرِ ژھۄپہٕ پھٔجمٕژ۔ ژرٮ۪ن أچھ سرٛیہس منٛز پننٮ۪ن چھٔنۍ بٲسۍ شُرٮ۪ن کیُتھ گاہ ژھٹوُن آلو وۄتلان۔ وۄنۍ چھِنہٕ زُنہٕ ڈبہِ پٮ۪ٹھ جاناوار پکھو گاش ژھٹان، نہ چھِ چھِٹہٕ پونپٕرۍ ییٚتہِ رنگن مازان، نہ چھِ أچھ وۄنۍ نوٚو نب سُوان۔